مےٚ نِش آو راتھ پیشَنٹ سُہ راتھ ژیٖرۍ حظ اَکھ اَمَرجَنسی پیشَنٹ غالِبَن جِنُک اوس مَسلہٕ حظ لَداخ اوس گوٚمُت بَچہِ دۄنوٕنی مَسَن چھِ أمِس پَن ترٛٲیِتھ نٲرۍ اللہ تعالیٰ ہَن دیُت تٔمِس پَتہٕ شِفا سُہ دۄنوَے پَن کَڑنو أمِس سُہ گوٚو اَسہِ چھِ پَنٕنۍ زِندگی ترٲومٕژ پَنَن پٮ۪ٹھ زَبانہِ پٮ۪ٹھ چھُ تَوَکَل تو اللہ مگر عملی چھِ اَسہِ تَوَکَل تو الل پَن الل خیت الل تمیٖما اَسہِ چھُ عملی پَنٕنۍ زِندگی ترٲومٕژ کَرٮ۪ن پٮ۪ٹھ واجٮ۪ن پٮ۪ٹھ ہینٛگَن پٮ۪ٹھ تعویٖزَن پٮ۪ٹھ داغَن پٮ۪ٹھ کَرٮ۪ن پٮ۪ٹھ نعوذ باللہ یہِ چھا ایٖمان ہاں جٲیِز اَسباب چھِ اِختیار کَرٕنۍ پھوکھ دیُن چھُ جٲیِز شرعی پھوکھ دَوا کھیوٚن چھُ جٲیِز مُستحب رٕژِس ڈاکٹرَس نِش پَزِ گژھُن مگر پَنَن پٮ۪ٹھ ترٛوومُت پَنُن پان اَسہِ اوترٕ آو مےٚ نِش ڈاکٹر صٲب اَکھ پیشَنٛٹ اَکھ کٔشیٖر ہُنٛد بوٚڑ ڈاکٹر اَکھ ڈاکٹر صٲب ٲسۍ یہِ تعویٖز لٲگِتھ ڈاکٹر صٲب ٲسۍ یہِ تعویٖز لٲگِتھ ڈاکٹر صٲب گژھِ ہِمَتُک بہٕ دَپہٕ نہٕ سٲری ڈاکٹر صٲب گژھِ ہِمَتُک علاج دیُن لُکَن ڈاکٹری مطلب گوٚو نہٕ دَوا پِلَے آز دِنہِ بَجہِ بٔڑۍ بٔڑۍ مَٹکہٕ دِنہِ بٔڑۍ بٔڑۍ دَوا بٲتلہٕ دِنہِ اور اِنجَکشَن کَرنہِ یُتُے ٲسۍ چھا ڈاکٹری ڈاکٹری ہُنٛد اَکھ عظیٖم وَصف چھُ یِتھ کٔنۍ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان لا تہوٗر لا بَس تہوٗر اِنشاء اللہ تِم ٲسۍ کَوسِلِنٛگ تہِ کَران فرماوان ٲسۍ کٕہٕنۍ تہِ پَرواے چھُنہٕ اللہ تعالیٰ کٔرِ ژےٚ ٹھیٖک یہِ گژھِ یہِ بٮ۪مار کَتھو سۭتۍ تہِ بَلُن علاج تہِ گوٚو یہِ حظ دَوا تہِ گوٚو پوٚز اِنجَکشَن تہِ گوٚو پوٚز ٹٮ۪سٹِکہٕ تہِ گٔے پٔزۍ مگر یہِ گژھِ نبی کریٖم صلی اللہ علیہ وسلمو فرمو پَنُن پان بَچیجو جہنمہٕ کہِ نارٕ نِش اگر خٔزرِ ٲنٹی بَنیو اِلم یجِد فبِ کلمتن طیبہ اگر خٔزٕر ٲنٹ تہِ آسیو نہٕ کِہیٖنۍ رٕژ کَتھ کٔرِزیو ڈاکٹری چھےٚ عبادت اِنجیٖنٔری چھےٚ عبادت کَوسَلِنٛگ کَرٕنۍ چھِ عبادت رٕتۍ پٲٹھۍ نٔرسِنٛگ کَرٕنۍ چھِ عبادت یہِ سٲری چھِ عبادت اللہ تعالیٰ دِیِن اَسہِ رٕژ پٲٹھۍ عبادت کَرنُک توفیٖق